وٕچھ حظ، بہٕ وَنَے صفٲیی۔ بہٕ تہِ اوسُس بنٛد، یِم ٲسۍ سٲری بنٛد۔ أسۍ ٲسۍ سٲری تقریٖباً ییٚلہِ یَلہٕ ہیٚتِکھ ترٛاوٕنۍ، چوٗنٛکہِ مےٚ چھُ دِلہِ تہِ گرٕ، بہٕ چھُس کارٕبار سٲرسٕے ہِندُستانَس کران، بہٕ گوس تور تہِ، مےٚ ٲسۍ بَچہٕ پَنٕنۍ، زُرۍ ٲسِم تَتہِ، تِمَن تہِ گوس سَمکھٕنہِ۔ أتھۍ منٛز ؤزیٖرے اوسُس روٗدمُت، زانان، ہوم مِنِسٹر تہِ زانان، بھارت سرکارٕکۍ باقٕے تہِ زانان۔ بہٕ تھوڑے وَنہٕ یِہِنٛدۍ پٲٹھۍ نظر، بہٕ زانہاکھ نہٕ کینٛہہ۔ یِمَے پَلیمٕتۍ بَڑیمٕتۍ۔ بہٕ وَنَے گوٚبریا گۄڈٕ کَتھ، یُس یہِ لُکَن ووٚتھمُت چھُے بَروسہٕ، یہِ چھُے پوٚز۔ یہِ چھُے پوٚز، یِمو کوٚرمُت یہِ چھُ أتھۍ لایق۔ تَوَے چھُ بٕتھِس پٮ۪ٹھَے یِمو بے ایٖمٲنی کٔر۔ یِمو 20 نومبر 2020 منٛز ووٚن، اَسہِ ترٛٲیِو ووٹ، DDC member بَنٲیِکھ سٲنۍ، أسۍ اَنو 35 ییٚتہِ 300۔ لُکو اگر بہٕ اَپُز چھُسو وَنان، پوزار تُلِو تہِ دِیِو اَسہِ۔ نَتہٕ حظ چھِ یِم پوزار مالَن ہٕنٛدۍ مُستحق۔ ترٛٲیِوکھ پوزار مال، یِم بے ایٖمان چھا تۄہہِ نِش یِوان بیٚیہِ؟ یِم کیٛاہ وَنان؟ یِم کَتھ پٮ۪ٹھ وَنان؟ بہٕ حظ وَنَے اَکھ چیٖز، وٕچھ حظ، سُہ الف ٲسِن، سُہ بے ٲسِن، سُہ جیٖم ٲسِن، یِمو یُس یُس رَلیٛاو، تَتھ ناوَس پٮ۪ٹھ نیوٗکھ یِمَن سیٚدٮ۪ن سادَن لُکَن، دِتُکھ دھوکہٕ، دوٚپُکھ، أسۍ اَنو 370، 35۔ لُکَن ہاوو سُے ژھکھ تَمیُک۔ أنٛدٕرۍ کِنۍ چھِ لُکَن دود، سُہ چھُکھ باسان یِہوٚے نہ، اَسہِ نیوٗکھ جِگر کھوٗنٛٹ پَنُن زَن نیوٗکھ۔ بِلکُل۔ تٔتھۍ ناوَس دِتُکھ، نَتہٕ ٲسۍ لُکَن تَمہِ دۄہ تہِ پَتہ یِم کیٛاہ چھِ۔ دوٚپُکھ، ہے، خبر آز ما چھُنہ دَپان، ہے، ییٚمہِ ترٛیشہِ قطرٕ سۭتۍ ما بَچہِ یہِ بٮ۪مار؟ کَرناوان تِمَن، تِم بِچٲرۍ دَپان، آز تہِ شاید کیٛاہ چھُ گژھان۔ ہے، نہ چھُنہٕ گوٚبریو گژھُن وَلُن کینٛہہ۔ اَتہِ نہ میلیو نہٕ، یہِ چھُ سُپریٖم کورٹَس منٛز۔ أسۍ تہِ ہا یَژھان یہِ گوٚژھ واپَس یُن۔ مگر اوس کیٛاہ 370 تہٕ 35، یہِ 370 خاندانَن اوس حکوٗمت میلان۔ سُہ نہ سا میلیو نہٕ یِمَن کینٛہہ، سُہ نہ دیٖزیوکھ نہٕ تُہۍ تہِ کینٛہہ۔ یِم ہا چھُو بے ایٖمان، یِمَن ہا چھُو نہٕ ایٖماندارٕے۔ یُس نہ پنٛنِس قومَس پوٚز وَنہِ، سُہ کَس وَنہِ پوٚز؟ آپ کو پتا ہوگا کہ اپنی پارٹی لانچ میں آئی ہے۔ کیا مقصد اس کا ہے اپنی پارٹی کو لانچ کرنے کا؟ آج ہم کھل کے بات کریں گے اور میری گزارش ہے الطاف صاحب سے کہ ہم کشمیری میں انٹرویو کریں گے۔ سر، خیر مقدم چھُ اَسہِ پروگرامَس منٛز۔ سر، اَکھ، أسۍ گژھو تھوڑا بہت بیکوٲرڈَس منٛز۔ کٔمۍ چیٖزَن کٔرِو تُہۍ مجبوٗر پالٹِکسَس منٛز یِنہٕ خٲطرٕ، سیاستَس منٛز یِنہٕ خٲطرٕ؟ وٕچھ حظ، بہٕ وَنَے، خدمت خلق اللہ چھِ ساروی نِش بٔڑ خدمت۔ بِلکُل۔ تہٕ سیٲسی پلیٹ فارم چھِ، اَتھ ہیوٗ پلیٹ فارم چھُنہٕ کٕہٕنۍ۔ ییٚتہِ نہٕ سَمکھَکھ ژٕ تِتھٮ۪ن حاجت مند لوٗکَن، یِم نہٕ ژےٚ کُنے جایہِ لَگنَے اَتھِ۔ ییٚتہِ چھُ معموٗلی نلکہٕ کٲنٛسہِ کُنہِ ساتہٕ ضوٚرَتھ آسان، یہِ چھِ تٔمۍ سٕنٛز زِندگی۔ پول، بَچہٕ چھُس بنٛد، ہسپتالَس منٛز چھُس پیشنٹ، سکوٗلَس منٛز چھُس نہٕ ماسٹر۔ وَن سا کَتھ جایہِ لَگہِ نہٕ؟ بہٕ چھُس بوٚڑ مۄہنیوٗ، مےٚ نِش یِن لُکھ شاید زکوٰۃ نِنہٕ خٲطرٕ، مگر یِم تِم کامہِ چھِ، یِم ہُمہِ زکوٰۃ کھۄتَن تہِ بَجہِ چھِ، یِم ما چھِ کُنہِ پلیٹ فارمَس پٮ۪ٹھ ایویلیبل؟ یہِ چھِ أتھۍ سیٲسی پلیٹ فارمَس پٮ۪ٹھ ایویلیبل۔ الطاف صٲب، ریٖسٮ۪نٛٹلی گٔیو تُہۍ پلہالن، یَتھ پلہالنَس ناو اوس آمُت دِنہٕ وِلیج بِہاینٛڈ the بارٕز، لیکِن گۄڈٕنِچ پُلٹِکَل پارٹی یۄس زَن تور گٔے اور لُکَن ہُنٛد ریسپانس روٗد واریاہ اَصٕل۔ تُہۍ کیٛاہ ہٮ۪تھ گٔیوٕ تور اور لُکَن ہُنٛد ریسپانس کیٛاہ اوس؟ وٕچھ حظ، بہٕ وَنَے، أسۍ گٔے نہٕ کانٛہہ چیٖز ہٮ۪تھ۔ سانہِ واتنہٕ برونٛٹھ اوس سون پوٚز تور ووتمُت۔ یہِ چھِ، لُکھ درٛٲے نہٕ مےٚ وٕچھنہٕ خٲطرٕ کِہیٖنۍ، بہٕ چھُسَے نہٕ کانٛہہ، یہِ حظ، امیتابھ بچن کینٛہہ، یا بہٕ چھُسَے نہٕ کانٛہہ یوٗسف شاہی چک کینٛہہ کہِ لُکھ درٛاے مےٚ وٕچھنہٕ کہِ بہٕ ہسا اوسُس کانٛہہ۔ لُکھ درٛاے پٔزِکھ بوزنہِ، تَلہ یہِ کُس وَنان پوٚز؟ یہِ تہِ کوٚرا کٲنٛسہِ جُرَتھ، یہِ تہِ پٔزِس پٮ۪ٹھ چھُ دَپان، نہ سا پٔزۍ سیاستہ کَرو کانٛہہ۔ یہِ تہِ چھا کانٛہہ ییٚمِس یہِ چھُ کہِ نہ، یِمَن لُکَن سۭتۍ ہا کوٚرُکھ دغا پٔتمٮ۪ن 70 ؤرِیَن؟ تٔتھۍ یِم ٲسۍ سُے پوٚز بوزنہِ درٛامٕتۍ۔ مےٚ چھُے نہٕ غلط فہمی کینٛہہ کہِ میٛانہِ خٲطرٕ درٛاے۔ الطاف صٲب، یِم زَن باقٕے پُلٹِکَل پارٹی چھِ، یِم چھِ اکثر وَنان کہِ 370 ہسا نیوٗکھ اَسہِ، یہِ چھِ سٲنۍ کٲم یہِ واپَس اَنٕنۍ۔ اور تُہۍ چھِو وَنان بٕتھِ کَنۍ لُکَن کہِ یہ ان کے بس میں نہیں ہے اور نہ ہی ہمارے بس میں ہے۔ یہِ غلط فہمی یۄس لُکَن منٛز چھِ، یہِ کِتھ کٔنۍ گژھِ دوٗر یُن؟ دَپان، یُس آزمومُت آسہِ، بار بار یُس آزمایہِ، سُہ چھُ بیوقوٗف۔ بِلکُل۔ یِمو ووٚن اَسہِ 370 شاہ رگ۔ یِموٕے ووٚن نا؟ یَتھ ہیٚکہِ نہٕ کِہیٖنۍ۔ ییٚمہِ دۄہ یہِ شاہ رگ ژھیٚنۍ، أسۍ مۄکلے، أسۍ گٔے آزاد، گٔے آزاد۔ 5 اگست لٔگۍ 15 مِنٹ ہِندُستان کِس ہوم مِنِسٹرس یہِ تُلنَس، نمبر 1۔ نمبر 2، 2014 الیکشن یُتھُے اوس، یِمو ووٚن، اَسہِ ترٛٲیِو ووٹ، أسۍ بچاوو 370 تہٕ 35A، بلکہِ یہِ PAGD بنووُکھ تہِ تَمی خٲطرٕ۔ ہیٚکیٛاہ بچٲیِتھ؟ اَسہِ ترٛٲے نا ووٹ؟ مےٚ تہِ ہا ترٛٲے ووٹ۔ بہٕ نہ اوسُس نہٕ کُنہِ جمٲژ منٛز تَمہِ ساتہٕ۔ مےٚ تہِ ترٛٲے ووٹ یِمَن۔ ہیٚکیٛاہ بچٲیِتھ؟ نیوٗکھ۔ ووٚنکھا اَپُز؟ تَمہِ پَتہٕ یِم روٗدۍ دۄہَے اَسہِ وَنان، PAGD، أسۍ چھِ اَمی خٲطرٕ، اَسہِ چھُنہٕ الیکشنَس سۭتۍ کِہیٖنۍ۔ پَتہٕ ییٚمہِ دۄہ مُنسِپل الیکشن آیہِ، کٕم DDC election آیہِ، دوٚپُکھ، نہ سا، ضروٗری چھُ۔ کیٛازِ؟ نَتہٕ ہسا سانٮ۪ن گرن کیٛاہ گژھِ؟ ییٚتہِ ژونٛگ وانٛگ گژھِ۔ لُکن ووٚنُکھ نہٕ، مگر نیٚبٕرۍ کِنۍ ووٚنُکھ، ہو، تیٚلہِ یِنو دِلہِ وٲلۍ، ہو، دِلہِ والٮ۪ن کیٛاہ ما ییٚتہِ کَرُن؟ ییٚتہِ یِن کٲشِرۍ، ییٚتہِ کیٛاہ دِلہِ والٮ۪ن کَرُن؟ آیا تَتھ الیکشن، تَمہِ دۄہ کَتھ ناوَس نِیَکھ ووٹ؟ دوٚپُکھ، 370، 35A اَنو واپس۔ اوٚنکھا واپس گوٚبریا؟ 2.5 ؤری گٔے نا، اَسہِ ووٚن نا تَمہِ دۄہ تہِ، یَتھ چھُ الیکشن، وَتھ بَناونٕچ، سکوٗل بَناونٕچ، نٲلۍ بَناونٕچ، نہ چھُنہٕ بیٚیہِ کینٛہہ۔ تی چھا پوٚز؟ اگر مےٚ پوٚز ووٚنمُت چھُ لوٗکَن، اگر باسٮ۪کھ نہ مےٚ ووٚنمُت چھُ اَپُز، تیٚلہِ آز مہٕ دِیِن اَکھ ووٹ تہِ مےٚ کینٛہہ۔ اَکھ ووٹ، اَکھ ووٹ، بلکہِ رٔٹِن أکِس أکِس اپنی پارٹی ہٕنٛدِس ورکرس تہِ تہٕ نُمٲیندس تہِ، دوٚپُن، "او اَپُزیریو، نیٖرِو ییٚتہِ ما کینٛہہ۔" نتہٕ رٔٹِن یِمن اَپُزیرٮ۪ن، بے ایٖمانن۔ یِم چھِنہ بے ایٖمان۔ بٕتھِس پٮ۪ٹھے یِمو بے ایٖمٲنی کٔر۔ یِمو 20 نومبر 2020 منٛز ووٚن، "اَسہِ ترٛٲیِو ووٹ، DDC member بنٲیِکھ سٲنۍ، أسۍ اَنو 35 ییٚتہِ 300۔" لُکو، اگر بہٕ اَپُز چھُسو وَنان، پوزار تُلِو تہِ دِیِو اَسہِ۔ نتہٕ حظ چھِ یِم پوزار مالن ہٕنٛدۍ مُستحق۔ ترٛٲیِوکھ پوزار مال۔ یِم بے ایٖمان چھا تۄہہِ نِش یِوان بیٚیہِ؟ یِم کیٛاہ وَنان؟ یِم کَتھ پٮ۪ٹھ وَنان اَسہِ؟ الطاف صٲب، PSGD ییٚلہِ بنے، کینٛہہ نفر چھِ یِم زن تتھ نِش پتہٕ اقتدار دوری حٲصِل کٔر اور وہ لوگ ہمارے سامنے ہیں، ان کے لیے کیا میسج رہے گی آپ کی؟ نہ حظ، بہٕ حظ وَنَے اَکھ چیٖز۔ وٕچھ حظ، سُہ الف ٲسِن، سُہ بے ٲسِن، سُہ جیٖم ٲسِن، یِمو یُس یُس رَلیو، تَتھ ناوَس پٮ۪ٹھ نیوٗکھ یِمَن سیٚدٮ۪ن سادَن لُکَن، دِتُکھ دھوکہٕ، دوٚپُکھ، "أسۍ اَنو 300، 35۔" لُکَن ہاوو سُے ژھکھ تَمیُک، أنٛدٕرۍ کِنۍ چھِ لُکَن دود، سُہ چھُکھ باسان یِہوٚے نہ، اَسہِ نیوٗکھ جِگر کھوٗنٛٹ پَنُن زَن نیوٗکھ۔ بِلکُل۔ تٔتھۍ ناوَس دِتُکھ، نَتہٕ ٲسۍ لُکَن تَمہِ دۄہ تہِ پَتہ یِم کیٛاہ چھِ۔ دوٚپُکھ، "ہے، خبر آز ما چھُنہ دَپان، ہے، یہِ ییٚمہِ ترٛیشہِ قطرٕ سۭتۍ ما بَچہِ یہِ بٮ۪مار؟" سُے ترٛیشہِ قطرٕ خٲطرٕ ترٛیشہِ پھیٛاہ پھیٛاہ اوس یہِ کٲشُر کَران، دوٚپُن، "چلو، ییٚمہِ آز کہِ ییٚمہِ ترٛیشہِ قطرٕ سۭتۍ ما بَچہِ؟" دیُتہوس نہ دھوکہٕ۔ پَتہٕ ہا، تِمَن ہا ٲس تِمَن دۄہ کُرسی ضوٚرَتھ، تِم درٛاے تِم تَتھ کُرسی سۭتۍ۔ ییٚلہِ کُرسی میٖجِکھ، تِم ژٔلۍ تِمَن نِش۔ یِم کیٛاہ چھُ تی، یِم چھُو کُرسی خٲطرٕ اِکوَٹہٕ۔ اگر یِمَن صُبحَس کُرسی میلہِ، یِم آسَن الگ الگ۔ یِم کیٛاہ، یِمَن چھُے نہٕ 335 ٲسِن کٕہٕنۍ غرض۔ یہِ چھِ یِمَن باسان، لُکَن ہٕنٛدۍ جذبات کَرو اَمہِ سۭتۍ۔ لۄکٕٹۍ نوجوان مارناوان تِمَن، تِم بِچٲرۍ دَپان، "آز تہِ شاید کیٛاہ چھُ گژھان؟" ہے، نہ چھُنہٕ گوٚبریو گژھُن وَلُن کینٛہہ۔ اَتہِ نہ میلیو نہٕ، یہِ چھُ سُپریٖم کورٹَس منٛز۔ أسۍ تہِ ہا یَژھان یہِ گوٚژھ واپَس یُن۔ مگر اوس کیٛاہ 335، یہِ 300 سۭتۍ کیٛاہ اوس؟ 300 سۭتۍ اوس گوٚبریا۔ سانہِ نوکری ٲس نہٕ نیٚبرِم ہِندُستانٕکۍ لُکھ ہٮ۪کان ییٚتہِ نِتھ کینٛہہ۔ سون زٔمیٖن اوس نہٕ تِم ہٮ۪کان ییٚتہِ تہِ نِتھ کینٛہہ۔ یہِ حظ یہِ، ییٚمہِ ساتَن ہا أسۍ درٛاے برونٛٹھ کُن، مےٚ ووٚنمو نا تۄہہِ، یِمو آسہو کلاس فورتھ نوکری تھایمٕژ، مےٚ آیہِ نا سورُے نوکری کٔرِتھ، مےٚ ما چھُ ووٹ تۄہہِ کانٛہہ تَمہِ دۄہ ساتَن دیُتمُت؟ مےٚ کَرنو نا زٔمیٖنَن پٮ۪ٹھ تہِ آرڈر، مےٚ کَرنو نا یہِ تہِ، اَسہِ اوس نا شک کہِ ییٚتہِ ما مۄکلاوَن سون اکثریتی یُس أسۍ چھِ ییٚتہِ مُسلمان زیادٕ، ییٚتہِ ما اَنَن نیٚبرٕ باقیَن مذہبَن، اَسہِ کَرنو نا ؤزیٖر اعظم سُہ تہِ وعدٕ۔ یی اوس نہٕ 300۔ وۄنۍ 300 نہ سا آو نہٕ کینٛہہ، نمبر 300 آو نہٕ کینٛہہ، مگر یہِ تَمیُک فٲیدٕ کٲشرِس عام، بیٛاکھ فٲیدٕ اوس یِمَن دۄن خاندانَن اوس حکوٗمت میلان، سُہ نہ سا میلیو نہٕ یِمَن کینٛہہ، سُہ نہ دیٖزوکھ نہٕ تُہۍ تہِ کینٛہہ۔ یِم ہا چھُو بے ایٖمان، یِمَن ہا چھُو نہٕ ایٖماندارٕے، یِمَن یُس نہ پنٛنِس قومَس پوٚز وَنہِ، سُہ کَس وَنہِ پوٚز؟ الطاف صاحب، جب آرٹیکل 370 ییٚمہِ ساتہٕ پھُٹ، پہلے لیڈر آپ تھے جو دہلی گیا، اور ہم نے دیکھا آج تک کہ تُہۍ چھِو واریاہ لَٹہِ گٔمٕتۍ منسٹر، ہوم منسٹر یا پرائم منسٹر سے مِلیمٕتۍ، تو مقصد کیٛاہ چھُ آسان آلریڈی؟ وٕچھ حظ، بہٕ وَنَے صفٲیی۔ بہٕ تہِ اوسُس بنٛد، یِم ٲسۍ سٲری بنٛد۔ أسۍ ٲسۍ سٲری تقریٖباً ییٚلہِ یَلہٕ ہیٚتِکھ ترٛاوٕنۍ، چوٗنٛکہِ مےٚ چھُ دِلہِ تہِ گَرٕ، بہٕ چھُس کارٕبار سٲرسٕے ہِندُستانَس کَران۔ بہٕ گوس تور تہِ، مےٚ ٲسۍ بَچہٕ پَنٕنۍ، زُرۍ ٲسِم تَتہِ، تِمَن تہِ گوس سَمکھٕنہِ۔ أتھۍ منٛز ؤزیٖرے اوسُس روٗدمُت، زانان، ہوم منسٹر تہِ زانان، بھارت سرکارٕکۍ باقٕے تہِ زانان۔ بہٕ تھوڑے وَنہٕ یِہِنٛدۍ پٲٹھۍ، نہ سا بہٕ زانہاکھ نہٕ کینٛہہ۔ یِمَے پَلیمٕتۍ بَڑیمٕتۍ تِمنٕے منٛز۔ سٲری، أسۍ ٲسۍ نہٕ یِہِنٛدۍ پٲٹھۍ کُنہِ خاندانٕکۍ کینٛہہ، اَسہِ اوس نہٕ مول چیٖف مِنِسٹر کینٛہہ، اَسہِ اوس نہٕ بٕڈِبَب چیٖف مِنِسٹر کینٛہہ، أسۍ ٲسۍ عام لُکھ، یِتھ کٔنۍ عام کٲشِرۍ چھِ، بہٕ تہِ اوسُس۔ مےٚ وُچھ تَتہِ، ووٚنُکھ، "ہے، پوٚز سیاستہ کَرو۔" اَسہِ دوٚپ، "ہے، پوٚز سیاست کیٛاہ؟ یہِ کَرَن سیاست دان، أسۍ حظ چھِ پَتہٕ پَتہٕ صٲب، أسۍ نہ حظ چھِنہٕ برونٛٹھ برونٛٹھ صٲب کینٛہہ، أسۍ حظ چھِ پَتہٕ پَتہٕ صٲب۔" تَتھ ترٛٲیتوکھ یِم بَچہٕ ٲسۍ بنٛد، لیٖڈَر ٲسۍ بنٛد، ترٛٲیتوکھ۔ ییٚلہِ أسۍ یِہِنٛدِ خٲطرٕ وارٕ وارٕ کوٚر گاڑِ، ییٚتہِ اوس مٮ۪وُک سیٖزَن اوس سُہ، مٮ۪وٕ چھُ گژھان، گاڑے آسہٕ نہٕ میلان کینٛہہ۔ مےٚ کٔرا غلطی؟ وَن حظ مےٚ، لُکَن وَن تہٕ۔ مےٚ کٔرا غلطی؟ گاڑِ اَننٲیِم، ٹرٛکہٕ اَننٲیِم تَمہِ ساتہٕ۔ مےٚ کٔرا غلطی؟ دُکان ترٛاونٲیِم یَلہٕ۔ مےٚ کوٚرا غلطی؟ آٹو کَرنٲیِم چالو، بَس کَرنٲیِم چالو، سومو کَرنٲیِم چالو۔ ٹوٗرِسٹ اوس نہٕ کُنے، ہاوُس بوٹ وول اوس پریشان، شِکارا وول اوس پریشان۔ أسۍ ہا درٛاے تَمہِ پریشٲنی۔ ییٚلہِ أسۍ یِمَن ترٛاوناونہٕ خٲطرٕ کَتھ کٔر، یِمو ژھٕنۍ سٲری لیٖڈَر پنٛنیو پارٹیو منٛز کٔڑِتھ۔ کیٛازِ؟ یِمَن اوسُے باسان کھوٚتُکھ یہِ، یِمَن لیٖڈَر یِمَن منٛز، یِمَن ٲسی باسان کہِ نہ، اَسہِ ٲسۍ پَنٕنۍ شُرۍ اَنٕنۍ وۄنۍ برونٛٹھ کُن، یِم پرٛٲنۍ لیٖڈَر ژھٕنوکھ کٔڑِتھ۔ ییٚلہِ تِم کٔڑِتھ ژھٕنِکھ، اَسہِ پیٚیہِ جماعت بَناوٕنۍ۔ اَسہِ دوٚپ، نہ سا، یِمَن چھُنہٕ غرض پوٚز وَننُک۔ اَمہِ تاونہٕ پَتہٕ تہِ یُس تاوَن یِمو اَسہِ ژھُن، لیٖڈرو 5 اگست، یہِ ژھُن یِمو تاوَن۔ یِمو ووٚن دۄہَے، أسۍ بَچاوو 335، أسۍ کَرو ہِندُستان۔ یِمَن توٚگ نہٕ پَکُن تِمَن سۭتۍ کینٛہہ۔ اَسہِ دوٚپ، نہ سا، اَسہِ پَزِ لُکَن پوٚز وَنُن کہِ ہو، پَنٕنۍ بَچہٕ مہٕ مارنٲیِکھ کینٛہہ۔ پَزر ہا چھُو، یہِ ہا چھُو پَنُن اِقتدارٕچ قٕصہٕ، چاہے یِم سیلف روٗل وَنان چھُو، چاہے یِم آٹونومی وَنان چھُو، ماجرا چھُ، یہِ ہا چھُو سورُے۔ ژٕ چھُکھ نا وٕچھان، آز چھِ وَنان یِم 22 ؤری، سۄ ہسا ٲس ماجرا شُمٲری آوارٕ گردی۔ پَتہٕ ہسا اوس ہُہ غلطی، اَسہِ کیٛازِ کوٚر نہٕ پنچایت الیکشن منٛز پارٹِسِپیٹ؟ پَتہٕ چھِ بیٛاکھ اکھ وَنان، ہے، میٲنۍ بٔڈۍ بَبَن ہسا BJP یَس سۭتۍ کٔرِتھ، تٔمۍ ہسا کٔر غلطی۔ ہے، تَمہِ دۄہے اوسُکھ ژٕ اقتدارَس لطف تُلان۔ ییٚلہِ موج بَنے چیٖف مِنِسٹر، تَمہِ دۄہے اوسُکھ ژٕ چیٖف مِنِسٹر، ژٕے چلاوان چیٖف مِنِسٹری۔ آز گوٚوا غلط، ییٚلہِ اقتدار اوسُو مَزٕ تُلُن، تَمہِ دۄہ اوسا صحیح تہٕ آز چھُ غلط۔ ایسا مسئلہ ہوتا ہے کہ لوگوں کو بھروسہ اٹھ گیا ہے پولیٹیکل لیڈرز پہ، کیونکہ آج جو لوگ ہیں سمجھدار ہے، حالانکہ ہم جوان جو ہے، جو ینگ یوتھ ہے، وہ سمجھدار ہے کہ ہم کس بنا پہ ان کو ووٹ ڈالیں گے۔ الطاف صاحب، آپ نے ایک ریسنٹلی وعدہ کیا کشمیری لوگوں سے کہ میں بجلی اور گیس مفت دوں گا اگر ہم اقتدار میں آ گئے۔ بہٕ وَنَے گوٚبریا گۄڈٕ کَتھ، یُس یہِ لُکَن ووٚتھمُت چھُے بَروسہٕ، یہِ چھُے پوٚز۔ یہِ چھُے پوٚز، یِمو کوٚرمُت یہِ چھُ ییٚتہِ لایق۔ تَوَے چھُسو بہٕ وَنان، آز کٔرۍتو، یُس نہٕ سیاست دان چھُو کینٛہہ، یُس اَتھ تۄہہِ منٛز عام اِنسان اَکھ چھُ، أکہِ غریٖب گَرُک، ییٚمِس ہا خۄدایَن سوٗز، تۄہہِ تہِ ہا سوزیو خۄدا، کیٛازِ سوزیو نہٕ؟ تَلہ کٔرۍتو بَروسہٕ آز۔ آز کَتھ چھُکھ تھاوان، ژھانٛڈان یِم سیٲسی خاندان؟ یِمَن ہا چھُ وُنہِ تہِ، یِم چھُو دَپان، شُرۍ گٔے تیار، شُرٮ۪ن ہٕنٛدۍ شُرۍ گٔے تیار، یِم پَکناونو تی۔ اگر ہا بہٕ وَنان بجلی، بہٕ ہا وَنان تُہٕنٛزٕے بجلی، تُہُنٛد آب، کیٛازِ دِمو نہٕ فری؟ مےٚ ووٚن نہٕ، نہ، ژٕ کَرَکھ 2000 یوٗنِٹ، مےٚ دوٚپ 500۔ کیٛازِ؟ وَنٛدَس منٛز وَن ژٕ، اگر نہٕ، نہ چھُ زیُن، اگر نہٕ پاوَر تہِ آسٮ۪س، تیٚلہِ کَتھ پٮ۪ٹھ کَرِ؟ لاگُن چھُس ہیٖٹَر، آب چھُس گرماوُن، بایلَر تہِ چھُس لاگُن۔ مےٚ دوٚپمَس، 500 یوٗنِٹ دِمَے بہٕ فری۔ یہِ چھُنہ سرکارَس چھُنہ یی جیٚمِس منٛز رٮ۪تہٕ کالَس منٛز، تٔمِس چھُ کوٗلَر لاگُن، AC نہ حظ لاگہِ نہٕ کینٛہہ۔ غلط چھُ۔ الطاف صاحب، کشمیر کو چھوڑ کے جموں پہ بھی اپنی پارٹی ہاں، بالکل، بالکل۔ بہٕ حظ چھُس وَنان، بوز یوکُن بوز بایا۔ وٕچھو، تِمَن تہِ دیُت BJP والیو دھوکہٕ۔ تِمَن ووٚن BJP یَن 2014 منٛز، ہے، اَسہِ دِیِو ووٹ، پَتہٕ کَرو أسۍ خبر کیٛاہ طوٗفان۔ تِمو دِتۍ ووٹ۔ پَتہٕ کیٛاہ کوٚرُکھ؟ تِم رَلے PDP والٮ۪ن سۭتۍ۔ ییٚلہِ رِزَلٹ درٛاو، تیٖتِس کالَس ٲسۍ وَنان، یِم خاندان چھِ اَسہِ نٮ۪بَر تھاوٕنۍ۔ پَتہٕ رَلے تِمَن سۭتۍ۔ پَتہٕ چھِکھ وَنان، ہے، وۄنۍ چھُو ہیوٚنٛد چیٖف مِنِسٹَر چھُنہ اَسہِ بَناوُن۔ بہٕ چھُس جیٚمہِ کٮ۪ن وَنان، دَپان چھُسکھ، ہو، تُہۍ کیٛاہ وَنان؟ آز ہا گٔے 4 ؤری BJP چی حکوٗمت ییٚتہِ۔ یہِ چھُنہ دِلہِ ہٕنٛز حکوٗمت، چھِنہ BJP چی حکوٗمت۔ ہیوٚنٛد گورنر، ہیوٚنٛد چیٖف سیکرٹری، ہیوٚنٛد DG، ہیوٚنٛد ڈِوِجنل کٔمِشنر، ہیوٚنٛد IG۔ تَلہ تۄہہِ کیٛاہ کوٚروٕ؟ ییٚتہِ جیٚمِس کٕمو سٲنۍ پہاڑ لٲگِکھ یِمو۔ تِمن بَچہٕ چھُکھ دۄہَے وٕچھان، تَتہِ چھِ بارڈر بٹالین آسان، تِم چھِ کنٹریکچُوَل ٹیٖچر آسان، NHM وٲلۍ آسان، یہِ حظ یِم آسان، یِم ڈیلی ویجر آسان۔ تُہۍ دربدر کٔرِکھ تِم۔ تِمن اوس ہے ہیوٚنٛد، ہو تَلہ تُہۍ ہے ہیوٚنٛدی آز۔ تُہۍ ٲسۍ، تَنہٕ ٲسۍ وَنان تِمن، تَلہٕ کیٛاہ کوٚرُکھ تِمن ہیٚنٛدۍ؟ بِلکُل۔ مگر غرض ہا چھُ گوٚبریا بہٕ وَنَے، سیاستَس منٛز نہ چھُنہٕ مذہب کانٛہہ آسان۔ سیاست ہا چھُ آسان سارنٕے مذہبن ہٕنٛدِ خٲطرٕ۔ بہٕ وَنہٕ نہٕ، حضرت عمر فاروقن کیٛاہ آسہِ ہیٚچھنومُت، کِتھ کٔنۍ پَزِ کَرُن۔ اللہ تعالیٰ دِیِن اَسہِ ہمت تٔتھۍ وَتہِ پٮ۪ٹھ پَکنَس۔ الطاف صاحب، لاسٹ میں جو ہمارے آڈینس ہے، اس کو ایک میسج دیجیے کہ اپنی پارٹی کون سا ایجنڈا لے کے لوگ اس پہ بھروسہ کریں اور کیا چاہتے ہیں؟ آز چھُس بہٕ لوٗکَن پنٛنٮ۪ن یَژھان وَنُن، اَکہِ پھِرِ کٔرِو بھروسہٕ، أسۍ چھِنہٕ دھوکہٕ باز کینٛہہ۔ أسۍ یہِ وَنو، یہِ آسیو ٹیوٚٹھ، مگر یِہوٚے چھُو پوٚز۔ تُہۍ دِیِو أکِس ساتَن موقعہٕ۔ یہِ کیٛاہ؟ یہِ چھا کینٛہہ؟ بہٕ کُس خاندٲنی سیاست دان چھُس یا میون بُڈیوب تہٕ یا میون مول ہسا اوس؟ ییٚلہِ نہٕ بہٕ کَرٕ یِم وعدٕ نِباو، تُہۍ یِتھ کٔنۍ چھِنہ موٗلو کَڑان کُل، تُہۍ کٔڑزیو موٗلو یہِ جماعت۔ مگر اَکہِ دۄہ کٔرِو آبیٲری، آز کٔرِو، دِیِو اَسہِ مدد۔ اَسہِ چھُنہٕ کَتھ تَگان کَرٕنۍ، اَسہِ چھُنہٕ شعبدٕ بٲزی تَگان کَرٕنۍ کینٛہہ۔ أسۍ حظ چھُو سیوٚد سادٕ تۄہہِ یی۔ شاید نہ چھُنہٕ مےٚ تَگان کَتھ تہِ تۄہہِ تامَتھ وَنُن، مےٚ نہ چھُنہٕ زارٕ پار تہِ شاید تۄہہِ تَگان کَرُن کہِ نہ، اَکہِ پھِرِ پٔکِو تُہۍ اَسہِ سۭتۍ، تُہٕنٛدے سۭتۍ ہا بَناوو أسۍ۔ اَسہِ نہ ہیٚکہِ نہٕ دہلی بَنٲیِتھ کینٛہہ، کٲنٛسے نہ ہیٚکہِ نہٕ دہلی بَنٲیِتھ۔ تُہۍ ہا چھُو بَناوَن وٲلۍ، تُہی چھُو والَن وٲلۍ۔ شُکریہ۔ شکریہ الطاف صاحب، ہم سے بات کرنے کے لیے۔